ماجہِ، أسۍ اَنو تُرٕنۍ ترٛیش، أتۍ چٮ۪مو چاے۔ راج پورَس چھُنہٕ آب کُنہِ۔ ترٛیش، آز گٔے 10-12 ؤری اَسہِ ترٛیش ترٛیش کران۔ أکہِ وٲتۍ یِم ٹایم، گٔے تیٖرۍ خۄشٕک، پَتہٕ چھِ اَسہِ آب آسان ژھانٛڈُن۔ یِم کھٔتۍ بِچٲرۍ، یِم ٲسۍ مٔنٛزۍ مہراز، اوسُکھ یہِ لٔڑکہٕ تہِ، بیٚیہِ آسہٕ مہرِنۍ زٕ۔ چاے تھووُکھ کیٹلہِ منٛز، کھٔتۍ پانہٕ ترٛیش گارنہِ۔ تورے نی یِمن، تورے نی پانڈو آب۔ کران کم کم خانہٕ وٲران، کھِلہِ منٛز چھُکھ نِوان ژٔرِ جانانَے، چھُکھ کران کم کم خانہٕ وٲران۔ موتو ژےٚ چھُے۔ اگر تِم لاسہِ لَدَن پگاہ، یِم جوان چھِ اور یِمن ہارٹ کمزور، بہٕ چھُس گُزٲرِش کران اَتھ منٛز، یِمن ہارٹ کمزور چھُ، تِم گژھن نہٕ کھسٕنۍ یِم لاسہِ وٕچھِنۍ کینٛہہ، أمۍ سُنٛد بُتھ وٕچھِنۍ کینٛہہ، کیٛازِکہِ اَسہِ چھِ پَتہٕ پریشٲنی بَڑان، اَسہِ گژھِ نہٕ کم۔ اس لیے واریاہ جوان پیٚیہِ وۄنۍ، مگر اَتھ کوٚر مےٚ اعلان کہِ یہِ جنازٕ گاہَس منٛز نِمو تشریٖف۔ اگر أتی تھاوو، اَتہِ اوس جمگھٹ واریاہ زیادٕ، واریاہ ہیٚکہِ ہن بَچہِ تہِ لَتہٕ منٛز گٔژھِتھ، اس لیے لَتَن تَل گژھِ۔ بچہِ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن بب جان۔ بچہِ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن بب جان۔ نِوان چھُکھ أمِسٕے پنُن بب جان وٲران۔ موتو ژےٚ چھُے۔ اگر تِم لاسہِ لَدَن پگاہ، یِم جوان چھِ اور یِمن ہارٹ کمزور، بہٕ چھُس گُزٲرِش کران اَتھ منٛز، یِمن ہارٹ کمزور چھُ، تِم گژھن نہٕ کھسٕنۍ یِم لاسہِ وٕچھِنۍ کینٛہہ، أمۍ سُنٛد بُتھ وٕچھِنۍ کینٛہہ، کیٛازِکہِ اَسہِ چھِ پَتہٕ پریشٲنی بَڑان، اَسہِ گژھِ نہٕ کم۔ اس لیے واریاہ جوان پیٚیہِ وۄنۍ، مگر اَتھ کوٚر مےٚ اعلان کہِ یہِ جنازٕ گاہَس منٛز نِمو تشریٖف۔ اگر أتی تھاوو، اَتہِ اوس جمگھٹ واریاہ زیادٕ، واریاہ ہیٚکہِ ہن بَچہِ تہِ لَتہٕ منٛز گٔژھِتھ، اس لیے لَتَن تَل گژھِ۔ بچہِ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن بب جان۔ بچہِ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن بب جان۔ نِوان چھُکھ أمِسٕے پنُن۔